السلام علیکم فرٛٮ۪نٛڈز، welcome چھُ تۄہہِ میانہِ چَنلہِ منٛز بیٚیہِ اَکہِ لَٹہِ۔ اُمید چھِ مےٚ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ۔ فرٛٮ۪نٛڈز، آز کَرٕ بہٕ تۄہہِ سۭتۍ شِیَر کۄکرٕچ تہٕ گۄگجَن ہٕنٛز اَکھ ریسِپی۔ چلو بسم اللہ کٔرِتھ کَرو أسۍ یہِ بَناوُن شروٗع۔ کۄکُر تہٕ گۄگجہِ تھایہِ مےٚ ییٚتٮ۪ن۔ وۄنۍ کۄکُر تہِ ژوٚٹ اَسہِ اَصٕل پٲٹھۍ۔ وۄنۍ کَرون یہِ، اَتھ دِمو پھٕکَر، اَتھ منٛز ترٛوو مےٚ نوٗن بیٚیہِ لیٚدٕر، تاکہِ اَتھ نیرَن، اَتھ منٛز یُس خوٗن چھُ آسان، بیٚیہِ اِمپیورٹی چھِ آسان، کیٚمِکَلٕز، تِم نیرَن نٮ۪بَر۔ کۄکرَس لوٚگ پھٕکَر، وۄنۍ کَرون یہِ فرٛاے۔ یہِ چھُ تیُتھ کال فرٛاے کَرُن، یوٗت کال اَمیُک کَلَر یُس زَن چھُ، سُہ گژھِ ڈیٖپ برٛاوُن۔ کۄکُر گوٚو اَصٕل پٲٹھۍ فرٛاے، وۄنۍ کَڑَن بہٕ یہِ نٮ۪بَر۔ گۄگجہِ تہِ چھِ مےٚ اَصٕل پٲٹھۍ ژٲرِتھ تھایمَژٕ۔ گۄگجَن تہِ دِمو پھٕکَر، اَتھ ترٛاوٕ بہٕ لیٚدٕر بیٚیہِ نوٗن۔ اَمہِ سۭتۍ چھِ یِم سٮ۪نان تہِ اَصٕل۔ اَمہِ سۭتۍ یُس زَن اَتھ ٹیکسچَر چھُ، سُہ تہِ چھُ نٮ۪بَر نیران۔ وۄنۍ کَرو گۄگجہِ فرٛاے أتھۍ تیٖلَس منٛز۔ گۄگجہِ آیہِ اَصٕل پٲٹھۍ فرٛاے کَرنہٕ۔ وۄنۍ کَرو اَتھ منٛز مصالہٕ ایڈ، یُس گَرِ چھُ آسان، مَرژٕوانٛگَن، لیٚدٕر، باقٕے مصالہٕ تہِ، سُہ ترٛٲیِو یَتھ منٛز۔ وۄنۍ ترٛاوَن بہٕ اَتھ منٛز یُس کۄکُر یُس زَن فرٛاے اوس کوٚرمُت، سُہ کَرَن بہٕ اَتھ منٛز ایڈ۔ تہٕ کَرو اَتھ منٛز آب ایڈ، تاکہِ یِم سٲری چیٖز یِم زَن چھِ، تِم رَلَن اَصٕل پٲٹھۍ۔ فاینٔلی سٲنۍ ریسِپی یُس زَن چھِ، سۄ گٔے تیار۔ وۄنۍ ترٛٲوِم اَتھ منٛز تھوڑا دانہِ وَل پٮ۪ٹھٕ۔ تُہۍ وٕچھِو سٲنۍ ریسِپی کۭژاہ اَصٕل چھِ بَنیمٕژ۔ اگر تۄہہِ پَسنٛد آیہِ سٲنۍ چَنَل، کٔرۍزیو ضروٗر سَبسکرٛایب۔ باقٕے اللہ حافظ۔